یِمَن تھوٚومُت۔ بیٚیہِ چھُ مےٚ گوٚمُت، یہِ ہسا یہِ، عربِستان شاعرن کٔر جی آے کے سون پوٚرمُت کلام حظ چھُ، دِمے وۄنۍ جہانن ژھانٛڈس ژۄپٲرۍ وَلہٕ لارُے۔ کیٛازِ وَنان دوٚپمَس، شریعت ذات طریٖقت پر حقیٖقت کر کُنی نظر۔ تہٕ معرفت عٲرفن وَن۔ گۄڈٕ گوٚو شریعت، یہِ چھُس پَل۔ بِلکُل۔ پَتہٕ چھَس طریٖقت، طریٖقت چھِ، شریعت چھِ دۄہل، طریٖقت چھِ راتھ۔ پَتہٕ چھُ طریٖقت۔ بَچہٕ سٕنٛدِ خٲطرٕ چھا ضروٗری کہِ سُہ گژھِ شعر و شٲعری؟ یہِ چھُنہٕ، یہِ چھُ، دوٚپمَے نا، یہِ چھُ اورٕ، ییٚتہِ چاڑ چھِ، ترٛاو ہُپٲرۍ اَلہٕ یَپٲرۍ ٹھیلہٕ۔ مےٚ آو أتی بوتھ۔ بہٕ رَٹہٕ وارِ پھل ترٛاوٕ دارِ، اَتھ وارِ مَچھ ترٛاوٕ۔ مےٚ دیُت یہِ پانَس کُن۔ مےٚ دوٚپ، یَتھ چھَنہٕ وٲرۍ کُنے۔ کانٛہہ سونٛچ، اَتھ منٛز چھُنہٕ سونٛچی کانٛہہ۔ اَتٮ۪ن چھِ عقل وقل روزان پَتھ کُن۔ اَتٮ۪ن چھَنہٕ عقل تہِ لَگان۔ کیٛاہ حالت سپدِ ییٚمہِ ساتہٕ تۄہہِ یہِ پَنُن گۄڈٕنیُک کلام درٕج کوٚر؟ یہِ چھُنہٕ، یہِ حالٕے چھُ بدل۔ اَمہِ ساتہٕ چھُ حالٕے گژھان بدل۔ اَمہِ ساتہٕ چھُنہٕ یہِ آسان یہِ نہ جسم کُنہِ، اَمہِ ساتہٕ چھُ حالٕے۔ بہٕ چھُس کُنُے تہٕ سۭتۍ گوٚژھُم یار، بہٕ تس یارس پتہٕ پتہٕ پکہٕ ہا۔ سُہ یار نَے ریشن تہٕ یِم گُل گژھنم برے، ییٚتہِ میون یار تتہِ میون کعبے۔ سُہ یار ہا چھُم پانے پُج تہٕ پانے کساے، پانے پانس ہوٚٹ ژٹناوان، پانے چھُ ماز تہٕ پانے چھُ شاہ۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ چھُس تۄہہِ سۭتۍ تُہنٛدِس خدمتس منٛز بٹ ساحل۔ یِژھ کٲلۍ گوٚو مُلاقات اور تۄہہِ سارنٕے دوستن چھُس خٲر مقدم کران بزمِ مُلاقات کِس 25مِس نشستس منٛز۔ چھِ اُمید کہِ سٲری دوست ٲسِن خۄش تہٕ خۄشحال۔ وارٕ بد روٗزِو انشاءاللہ، اللہ تعالیٰ تھٲینو صحت و سلامت، بخیر و عافیت پننٮ۪ن گرن منٛز، انشاءاللہ روٗزِو خۄشحٲلی سان۔ ناظرین، تۄہہِ یِتھ کٔنۍ تۄہہِ پاوٕ ژیتس زِ بزمِ مُلاقات چھُ سُہ اکھ نشست یتھ منٛز أسۍ وادی کٔشیٖرِ اندر یِم تہِ صوفی بُزرگ چھِ، صوفی گُنماد چھِ، صوفی شٲعر چھِ، تِہنٛز نصیحت، تِہنٛز حالاتِ زندگی تہٕ تِہنٛز کرامات، تِہُنٛد گُنٛدرُن کیٛاہ چھُ روٗدمُت پننہِ زندگی منٛز، یِم پروگرام کہِ وساطتہٕ واتناونٕچ کوٗشِش کران۔ صوفیزم پوٗرٕ ٹیٖم کٔشیٖرِ ہٕنٛدِس چپس چپس منٛز وٲتِتھ یِمن بُزرگن ہُنٛد پاے ژھانڈان تہٕ تَمہِ پتہٕ یِہٕنٛز کہٲنی لُکن تام واتناونٕچ بھرپوٗر کوٗشِش کران چھِ۔ تہٕ بہرحال وٕنکیٚس چھِ أسۍ ضلع شُپین کِس سٮ۪ٹھاہ پتھ کُن علاقس منٛز، یتھ زن ناو چھُ مسپورہ شُپیان، اور یُس زن کیگام علاقس سۭتۍ وابستہٕ چھُ۔ اور اسہِ سۭتۍ چھِ تُہنٛدِس سکریٖنس پٮ۪ٹھ اکھ بُزرگ شخصیت نظرِ گژھان، یِہُنٛد زن ناو چھُ پیٖر غلام احمد چوپان، اور یِمو زن پننہِ زندگی اندر تِم بے شُمار کلام درٕج چھِ کٔرمٕتۍ، یِمو منٛز کینٛہہ فراق، کینٛہہ عاشقانہ کلام،